بہٕ آوُس وۄنۍ تنٛگ بِہِتھ تہِ۔ یَتھ اوسُس بہٕ گژھان سیرِ شےٚ سَمکھٕنی، تٔمۍ سٕے مٲلۍ تہِ کوٚر خطب، سُہ تہِ چھَنہٕ تٔمِس دِوان نٮ۪بر نیرنہٕ کِہیٖنۍ۔ مےٚ باسان، وۄنۍ کَرَے بہٕ بدل کھیل تیٚلہِ۔ بہٕ لاگَے رانٛٹسٕے۔ اَکھ کھوژناوَن بہٕ سورُے گام، بیٚیہِ کھوژناوَن بہٕ سیرِ سُنٛد مول، تٔمِس ہاوٕ بہٕ تَتی فِکرِ تَرٮ۪س۔ اَکھ دِمَے بہٕ أمِس ہمساے لٔڑکَس سٕنٛز کرٛٮ۪کھ جُنیدنہِ۔ بیٚیہِ دِمَے بہٕ سیرِ شیٚنۍ کرٛٮ۪کھ تہِ۔ بیٚیہِ کَرَے بہٕ راجو یا کَرو بیٚیہِ کینٛہہ۔ یہِ ہاے آیڈیا چھِ زبردست۔ اَکھ کھوژَن سٲری، بیٚیہِ کھوژِ سُہ تہِ۔ بہٕ کَرَے تی وۄنۍ، بہٕ نیرَے تیٚلہِ۔ یِمو رانٛٹسٕے لٲگۍ۔ أسۍ اکھ دۄہ چکرا کرنہِ، بہٕ تھوٚکُس گرِ بِہِتھ بِہِتھ۔ اورٕ آسہِ رانٛٹسہٕ۔ کیٛاہ؟ اورٕ آسہِ رانٛٹس۔ رانٛٹس؟ اَدٕ کیٛاہ؟ کانٛہہ رانٛٹسہٕ کھوژان؟ او، نَتہٕ کیٛاہ، اگر ژےٚ چھُے نہٕ پتہ بہٕ کَمہِ خاندانُک چھُس۔ میٲنۍ بُڈۍ ببن، میٲنۍ مٲلۍ۔ اچھا۔ دۄنوٕیو کوٚرمُت رانٛٹسہٕ سۭتۍ دب۔ وۄنۍ چھِ میٲنۍ وٲرۍ۔ وۄنۍ کر بہٕ، ژٕ چھُکھ کھوژان؟ پَکھ تیٚلہِ۔ پَکھ جلدی، پَکھ۔ بٔلۍ چھِ آز رانٛٹسہٕ کھوژان۔ ژٕ چھُکھا اِنسان؟ ژےٚ چھے ژھۄٹھ، ژٕ کیٛاہ مےٚ کران یہِ؟ مےٚ کَتہِ کوٚر تھپھ؟ تیٚلہِ کٔمۍ کٔر یہِ؟ یہِ حظ چھِ خبر۔ مےٚ اوس یہِ عادلہِ سۭتۍ، خبر پَیی چھِنہٕ یہِ کوٚت گوٚو۔ یہِ ما آسہِ رانٛٹسہٕ پانَس سۭتۍ نِمُت۔ ہے، سُہ چھُ ہُہ أکہِ کُلِس پٮ۪ٹھ۔ او، ژٕ کیٛاہ کران؟ او، ژٕ کیٛاہ؟ او، حظ بوٗن۔ او، بہٕ کیٛاہ کرنہِ وسے ژےٚ بۄن؟ بہٕ نا وسے نہٕ اور۔ کیٛازِ حظ؟ ہے، بہٕ نا وسے نہٕ۔ او، حظ بوٗن۔ اور، اَتہِ آسہِ ہے رانٛٹس، ہے نی مےٚ۔ او، ژٕ اوسُکھ وَنان مےٚ چھِ رانٛٹسہٕ سۭتۍ جنگ کرُن حظ۔ ہے، کیٛاہ جنگ کرٕ بہٕ؟ بہٕ کھوٚتُس۔ ژٕ اوسُکھ وَنان میٛٲنۍ بِجارِ مےٚ جنگ درٛاے کرُن۔ ہَتھٕے نٮ۪بر۔ بہٕ نا یِمَے نہٕ، بہٕ نا وسے نہٕ بۄن۔ او، تیٚلہِ کَتھ اوسُکھ دم دِوان؟ کیٛاہ دم دیُت مےٚ ژےٚ؟ او، ژٕ اوسُکھ وَنان ہے، مےٚ دوٚپ، یِم چھِ وَنان اکھ چیٖز، تَوَے ووٚنمَے مےٚ ژےٚ۔ مےٚ اوسُکھ نہٕ ژٕ مانٲنی چکرس یُن، تَوَے۔ اچھا۔ بہٕ نا وسے نہٕ وۄنۍ۔ او، وَس بۄن، وَس بۄن، وَس بۄن۔ ہاں؟ ژٕ ژٔجا، ژٕ ژٔجا۔ ہاں، سۄ گٔے۔ آرام سان وٕچھ زِ۔ او، مےٚ چھُ باسان، او، کیٛاہ چھُ؟ او، اَسہِ شیٖن اَتھ۔ او، کیٛاہ شیٖن چھُ اَتھ؟ شیٖن اَتھ۔ ہاں، پَکھ، پَکھ، بہٕ نیرے، بہٕ تھاوَے گَرِ کُلُف پَتہٕ مکانَس پَکان پنٛنِس کُٹھِس تہِ، پَکھ جلدی۔ پَکھ جلدی۔ ہو، دروازٕ کٔرۍ تھا اَصٕل پٲٹھۍ دروازٕ بنٛد؟ کٔرۍ مےٚ بنٛد۔ ہاں؟ اَہَن، دروازٕ کوٚر مےٚ، تِمَن آسہِ مےٚ کِلۍ تہِ، تِگرِ سۭتۍ۔ کِلۍ تہِ اَصٕل کوٚرُتھ؟ آ۔ اَصٕل، اَسہِ چھُنہٕ نٮ۪برٕے نیرُن، أسۍ بیٚہمو أتی، ژےٚ وٕچھُتھ نا۔ اَہَن۔ کِتھ کٔنۍ سَجاے اَسہِ پَتہٕ۔ مگر اَسی دۄن لٔجِن پَتہٕ۔ یور نَتہٕ کیٛاہ، ژٕ وٕچھ نا نٔر کِتھ کٔنۍ ترٛٲو مےٚ میٛانہِ پٮ۪ٹھ۔ ہٲٹ اوس یَتھ تِژھ پھِرِ۔ اَوَے۔ یِتھ کٔنۍ ژوٚلُس بہٕ، یِتھ کٔنۍ آ، یِتھ کٔنۍ۔ اَہَن، اَتھ گوٚژھ یِتھ کٔنۍ۔ آ۔ توتہِ مےٚ تَگان یِمَن ویٖرٮ۪ن کھَسُن۔ اَدٕ کیٛاہ، توتہِ اگر ژٕ رَٹے نہٕ، ژےٚ کیٛاہ کَرہَکھ تیٚلہِ؟ او، مےٚ کھیٚیہِ تٔتی یہِ۔ او، ژےٚ گژھی ہٲٹ تٔتی۔ مےٚ نِیے کِلۍ۔ بیٚیہِ بوٗز مےٚ، یہِ چھےٚ کیٛاہ تامَتھ وَنان، جُنید اوس جُنید سیرِ شو۔ ہاں، بہٕ کیٛاہ کَرو أسۍ؟ بیٚیہِ چھِ یہِ دَپان، بہٕ چھُسے پوٚپ، بہٕ چھُسے ماس، بہٕ چھُسے کُس تام، اے، یور کیٛاہ، اَسہِ کیٛاہ کوٚر؟ اَوَے۔ اس لیے مےٚ رَسے شۄنٛگ، ژھۄپہٕ کٔرِتھ، اگر کانٛہہ دروازٕ نہ ٹھُک ٹھُک تہِ۔ اچھا۔ تھوٚد چھَنہٕ وۄتھُن کِہیٖنۍ۔ اوے، ہے مےٚ وَنہِ بیٚیہِ کیٛاہ تامَتھ یِم کرٛٮ۪کھ جُنید اوس سیرِ شو۔ ہے، وۄنۍ یہِ کُس؟ اَتہِ او، باسے جُنید دروازٕ ترٛاو یَلہٕ۔ ہاں؟ باسے جُنید دروازٕ ترٛاو یَلہٕ۔ یَپٲرۍ بوز۔ ہَسا، بہٕ ترٛاوٕ أمِس دروازٕ، یہِ چھُ سُے۔ جلدی۔ ہے، اَسہِ کیٛاہ کوٚر؟ بہٕ چھُسے معٲفی منٛگان، بہٕ دِمَے زَہر۔ او، نہ چھِی نہٕ جُنید، اَسہِ چھے سُے رانٛٹَس۔ ہاں۔ کیٛاہ نی؟ او، تِم ہا چھِی نہٕ ییٚتہِ۔ او، کیٛازِ آو دروازٕ ترٛاو یَلہٕ؟ او، نیر، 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 بابا، او، تِم ہا گٔیی مامہٕ سُنٛد۔ جلدی آ، بہٕ آسہٕ گرِ۔ تٔمِس ٲس یہِ مامَس نِشی، سُہ گٔے توٗرۍ۔ او، نیر گژھ واپس، نیر گژھ۔ نیر گژھ واپس۔ واپس، نیر۔ نیر، نیر، تِم ہا گٔے نیر، اوٗرۍ۔ ییٚتہِ چھُنہٕ کٕہٕنۍ۔ ژےٚ مےٚ ووٚنمَے وٕچھتا؟ اَوَے۔ درٛایے اَز دروازٕ تُلی رَکھَس أتی کیٛاہ پَتہٕ کٔری خبر کیٛاہ۔ ژٕ نی گٲلِتھ۔ اَدٕ کیٛاہ؟ ژٕ کٔڑی شوٗش۔ اَہَن۔ بَکوَچ کٔڑی، پَتہٕ ترٛایے تِم یَپٲرۍ کَنَر، اَہَن۔ لٲگے تِمَن دوٗرٕ بدلہٕ چانٮ۪ن بَکوَچَن دروازٕ یَلہٕ ترٛاونہِ۔ اَہَن۔ گوٚو شۄنٛگرَسے۔ وۄنۍ وٕچھو صُبحَس کیٛاہ کَرو۔ آ۔ شۄنٛگ، شۄنٛگ۔ وۄتھ ترٛاو بِستَر، پَکھ، پَکھ۔ بَس، بَس۔ وۄتھ۔ او جُنیدا۔ او۔ کیٛاہ؟ او، ؤلۍ مےٚ اکھ کٲژ تمر اندر أتۍ ژےٚ۔ ژٕ ٲسیا کٲژ تمبر؟ کیٛاہ، ژےٚ کیٛاہ دٔلیٖل؟ راتس اوسے کرٛیکہٕ دِوان۔ کرٛیکہٕ دِوان؟ اوسے نا دِوان؟ مےٚ گٔے راے، سُہ چھُ رانٛٹس۔ او، کیٛاہ رانٛٹس؟ او، ژےٚ ووٚنے اَسہِ سۭتۍ آے نا راتھ پَتَے۔ اَسہِ سۭتۍ آے نا پَتَے راتھ۔ گۄڈٕ وَن تہٕ مےٚ اکھ کَتھ، ژٕ ژھٕن سٲرسٕے بَلاے۔ تۭر ما لٔجی؟ او، نَتہٕ کیٛاہ، بہٕ اَدٕ سہل کیٛاہ گوٚو؟ مَرکھا ژٕ، بہٕ کیٛاہ گٔژھی ژےٚ؟ ژٕ وَن تہٕ مےٚ اکھ کَتھ، ژٕ کیٛازِ چون تہٕ سیرِ چھُ ناو ہٮ۪وان خٲلی؟ ہے، بہٕ چھُس آسان گَرِکیو کٔڑِتھ۔ کیٛازِ؟ سُہ اوس نہٕ آمُت سیرِ چھُنہٕ مول تٔمِس گَرٕ، مےٚ گَرٕ۔ پَتہٕ کیٛاہ اوس یہِ وَنان؟ بہٕ ژھُنَس پَتہٕ مٲلۍ کٔڑِتھ، دوٚپُن، اچھا، نیر تٔتی پٮ۪ٹھ چون ناو کیٛازِ چھُ یہِ ہٮ۪وان؟ آ۔ مےٚ چھُ باسان کیٛاہ تھوٚمُت گڑبڑ چھِ۔ مےٚ تہِ چھُ باسان۔ أسۍ کَرو نا کٲم اَکھ۔ آ، وَن ژٕ۔ أسۍ بیٚہمو آز دُکانَس منٛز ژیر تامَتھ۔ آ۔ أسۍ وٕچھو یہِ کَپٲرۍ چھُ آسان۔ أسۍ ہا وٕچھو، مےٚ چھُ باسان تی، وَتھ، وَتھ، وَتھ۔ آ، أسۍ بیٚہمو دُکانَس منٛز ژیر۔ ژےٚ چھے گۄڈٕ یہِ، ژےٚ چھُے گۄڈٕ نار دیُن اَتھ پانَس۔ ہے، پَکھ، ہے، ژےٚ چھے نہٕ بَنان تھَپھٕے کَرٕنۍ۔ ہو، گۄڈٕ ؤنِو پٔتۍ پٮ۪ٹھ کَتھ اَکھ۔ کھۄژان چھُوا تُہۍ؟ اَدٕ کیٛاہ، واریاہ۔ مےٚ تہِ حظ چھُ ہارٹ ژَلان۔ ٹَپ ٹَپ چھُ ہارٹَس۔ او، نَتہٕ کیٛاہ؟ نَتہٕ چھِ کَنہِ پھَٹان وٕنکیٚنَس ہارٹَس، تہِ چھُ گژھان۔ کیٛازِ؟ او، وٕنکیٚنَس چھِ مجبوٗری، یہِ چھِ اَسہِ رَٹُن آز کُنہِ تہِ حالتَس منٛز۔ ییٚمۍ سُنٛد ناو کوٚرُن بدنام۔ بدنام، کیٛاہ؟ اَسہِ چھِ پَتہٕ پَتہٕ۔ پَتہٕ پَتہٕ۔ او، ہے، بوز، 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 بوز۔ ہے، بوز، بوز، بوز۔ یہِ آ۔ أسۍ رَٹون یہِ۔ رَٹون یہِ۔ اَز کُنہِ تہِ حالتَس منٛز رَٹون۔ ہے، ناو چھُنہٕ أسۍ کران چانہِ موٗجوٗب۔ أسۍ کران چانہِ موٗجوٗب، ژٕ کَرُکھ بدنامٕے۔ نَتہٕ کیٛاہ، مےٚ کوٚرُس بہٕ بدنام۔ وٕچھِو، نیرو۔ مگر کَتھ وَنو۔ کیٛاہ؟ مےٚ رٔٹِو منٛزٕ باگ۔ نہ، أکی ٹھہرِو، نہ، أکی ٹھہرِو نہٕ تۄہہِ کِہیٖنۍ کَرنہٕ۔ منٛزٕ باگ۔ پَکھ، پَکھ، پَکھ۔ وٕچھِو جلدی۔ یہِ کیٛاہ چھُ یہِ؟ ہے، کر۔ ہے، پَکھ، ہے۔ اَکھ مِنٹ آو، آرام سان، بہٕ ما واتہٕ، آرام سان۔ یہِ کُس چھُ، کُس چھُ؟ او، وٕچھ کُس چھُ، وٕچھ۔ یہِ چھُ آیفون۔ یہِ چھُ آیفون۔ کر ژٕ یِمن تھپھ۔ بیٚہہ ژٕ سایڈَس۔ ژٕ کیٛاہ یہِ کران؟ ژٕ وَن، ژٕ کیٛاہ یہِ کران؟ کیٛاہ یہِ کران؟ ہے، مےٚ دوٚپ، ہے، مےٚ اوسُے نہٕ کِہیٖنۍ آز یار، مےٚ آیے پَتہٕ آیڈیا۔ کیٛاہ؟ مےٚ دوٚپ، بہٕ کھوژناوکھ أمۍ۔ او، ژےٚ بہٕ بدنام کوٚرتھس سُہ۔ مےٚ دوٚپ، ہمساے چھِ یہِ، بہٕ دِمہٕ أمۍ سٕنٛزے کرٛیٚکھ۔ ہے، ژےٚ بہٕ بدنام کوٚرتھس سُہ۔ یہِ کیٛاہ؟ دادا لٲیِو ما۔ ژےٚ بہٕ بدنام ژھُنتھس أتھۍ پٮ۪ٹھ کٔرِتھ۔ او، یہِ چھِ گژھان غلط۔ یہِ چھا گژھان غلط؟ او، ژےٚ کوٚت گوٚو؟ بیٚیہِ اکھ کَتھ دَمر۔ وۄنۍ کیٛاہ کرو؟ او، بیٚیہِ اکھ کَتھ دَمر، اَسہِ چھُے غلط۔ اکھ کوٚرتھن یہِ تہِ بدنام، بیٚیہِ کٔرتھن یہِ سیٹھ تہِ بدنام۔ بیٚیہِ چھُے گام ژونمُت یِمن کوٗنٛجن منٛز۔ ژےٚ چھےٚ نا شرم یِوان؟ مےٚ دَپے، بہٕ کَرٕ، بہٕ لوٗٹَکھ یِم پٔتۍ کِنۍ ہُپٲرۍ گام، ژَلَن گرو۔ کیٛازِ کوٚرُتھ ژےٚ بدنام؟ ہے، ژےٚ چھےٚ ناوٕچ گام آسہِ ژامُت کوٗنٛجن۔ ہُپٲرۍ چھُ گام أڑۍ آسہِ فاقے بِہِتھ بِچٲرۍ۔ نیٚبرٕ چھِ اَدٕ شُرٮ۪ن زَن ہا گٔیے ہارٹ۔ وَلہٕ اَدا ٹھیٖک آسہِ، سہلٕے آسہِ۔ نہ، گۄڈٕ وَن مےٚ، یہِ کیٛازِ کوٚرُتھ ژےٚ؟ یہِ کیٛاہ، یہِ چھُنا غلط گژھان؟ آ، غلط ہا چھُ گژھان۔ آ، وۄنۍ کَتھ، وٕنکیٚنَس چھُے ژےٚ یِوان وقت گٔژھِتھ سَمٕجھ۔ وٕنکیٚنَس زَن وٕچھی ژےٚ، أسی زَن أسی پنٛنی دوس ترٛےٚ، اَسی روٚٹ ہا۔ پٔکِو اَدا، پٔکِو۔ بیٚیہِ کَتھ نمبر۔ جاے چھِنہٕ زٕہٕنۍ۔